آے صحابہٕ صٲب دوٚپُکھ، ہتہٕ حض یا رسول اللہ، قرآن مجیدس کیٛاہ حض ترتیٖبہ دِژوٕ تۄہہِ؟ گۄڈٕ الف لام، سورہ فاتحہ، پتہٕ الف لام، پتہٕ سورہ آل عمران، پتہٕ سورہ سیقول، یِم باقٕے باقٕے، سورہ ناس پوٚتُس۔ اتھ حض گوٚو اُلٹے کیٛاہ تانٮ۪تھ۔ نبیَن فرموو، کیٛاہ اُلٹہٕ کوٚر مےٚ؟ گۄڈٕ یہِ سورہ نٲزِل گوٚو، گۄڈٕ تھٲوٕو نا سُے۔ یہِ چھُنہ ترتیٖب یا رسول اللہ۔ گۄڈٕ گوٚژھ، کیٛاہ چھُ دٮ۪ماغ صاحب صٲبن؟ گۄڈٕ گوٚژھ تھاوُن سُے سورہ یُس گۄڈٕ نٲزِل گوٚو۔ گۄڈٕ گوٚو نٲزِل قرآنِ مجیٖد منٛزٕ سورہ مزمل۔ کیٛاہ گوٚو؟ سورہ مزمل۔ یِم چھِ ترٛےٚ سورہ گٔمٕتۍ پاے در پاے۔ سورہ علق، اقرا، سورہ مزمل، سورہ مدثر، یِم گژھِ آسٕنۍ پیوٚٹھُس پٮ۪ٹھ گۄڈٕ ابتداہس اندر۔ اہن حض۔ یِتھَے کٔنۍ والضحیٰ، یِتھَے کٔنۍ الم نشرح، یِم باقٕے سورہ، یِم گٔے پوٚتُس، یِم گژھِ آسٕنۍ گۄڈٕ۔ یِم گۄڈٕنِکۍ چھِ، یِم گژھِ آسٕنۍ پوٚتُس۔ تَگان چھا تۄہہِ وُن؟ 33مہِ سپارِ منٛز چھُ سورہ اقرا باسم۔ چھا؟ اہن۔ سُہ کر گوٚژھ آسُن؟ گۄڈَے۔ سُہ گۄڈَے آسُن۔ یِتھَے کٔنۍ چھُ بیٚیہِ سپارِ منٛز سورہ مزمل، ٲخری سپارن منٛز۔ سُہ گوٚژھ آسُن گۄڈَے۔ اللہ تعالیٰ سٕنٛدۍ رسوٗلن دیُت جواب، اے میانیو صحابہٕ صٲبو، تُہٕنٛز کتھ ہے چھِ پوٚز۔ ہیٚرِ یۄس ترتیٖب چھِ قرآنِ مجیدس، أسۍ تھاوو سۄے ترتیٖب۔ سبحان اللہ۔ بہٕ چھُسو تۄہہِ حُکُم کران، یہِ سوٗرٕ تھٲیِو تُہۍ فلٲنۍ جایہِ۔ گۄڈٕ تھٲیِو سورہ فاتحہ، پتہٕ تھٲیِو سورہ الف لام۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ آل عمران، یِتھَے کٔنۍ سورہ مائدہ کتٮ۪تھ تھٲیِو، سورہ نساء کتٮ۪تھ تھٲیِو، یِم تھٲیِو۔ بہٕ چھُسو تۄہہِ تَمہِ ساتہٕ وَنان، یہِ سوٗرٕ تھٲیِو فلٲنۍ جایہِ، بہٕ چھُس گۄڈٕ ترٛاوان نظر ہیٚرِ کِتھ پٲٹھۍ۔ سبحان اللہ۔ یہِ کیٛاہ چھُ وَنان بیوقوٗف، دَپان نبیَس چھِنہٕ خبرٕے۔ معاذ اللہ۔ نبیَن فرموو صلی اللہ علیہ وسلم، سورہ والضحیٰ، سورہ اقرا تھٲیِو تُہۍ ٲخرس پٮ۪ٹھ، ٲخر کِس برونٛٹھٕے پہن۔ کیٛازِ ہیٚرِ چھُس بہٕ وٕچھان، ہیٚرِ چھُ تٔتی۔ یعنی یۄس قرآنِ مجیدس وٕنکیٚس چھےٚ ترتیٖب، اہن حض۔ سۄ کتہِ چھےٚ؟ سۄ چھےٚ ہیٚرِ۔ یۄس نٲزِل گوٚو، سُہ چھُنہٕ نزوٗلہٕ حساب چھَنہٕ کینٛہہ۔ وۄنۍ چھا عقلہِ ہُنٛد مانُن کِنہٕ نبی صٲبُن مانُن؟ نبی صٲبُن صلی اللہ۔ صلی اللہ علیہ وعلیٰ آلہ وصحبہ اجمعین۔ پیدا کٔرِو حضرت حقن کیٛاہ آفتابے نازنین، روحِ فداک اے نازنین، روحِ فداک اے نازنین۔ مِنت چھِ چٲنۍ افلاک سۭتۍ، مِنت چھِ چٲنۍ افلاک سۭتۍ۔ بیٖٹھے نہٕ جسمِ پاک سۭتۍ۔ بیٖٹھے نہٕ جسمِ پاک۔ ہرگز ذباب اے نازنین۔ ہرگز ذباب اے نازنین۔ روحِ فداک اے نازنین۔ روحِ فداک اے نازنین۔ ییٚلہِ وۄنۍ اللہ تعالیٰ ہن یہِ روحِ مقدس وول، کمہِ سۭتۍ وولُن؟ پننہِ نوٗرٕ سۭتۍ۔ وۄنۍ کیٛاہ چھُ اللہ تعالیٰ ہس ارادٕ کرُن؟ جسمِ مبارک۔ جسمِ مقدس بناوُن عالمِ ناسوت خٲطرٕ۔ عالمِ ناسوت گوٚو یہِ، یتھ 12 ربیع الاول کٲلۍ کٮ۪تھٕے واتہِ، گۄڈٕنیُک ربیع الاول۔ ماہِ رجب برونٛٹھ اللہ تعالیٰ ہن اوٚن یہِ عالمِ ناسوت خٲطرٕ تیار، جس روحِ مقدس نبی سُنٛد۔ صلی اللہ۔ أتھۍ چھُس روحِ مقدس چھُس بناوُن جسمِ مقدس۔ مگر أتھۍ دیُت گۄڈٕ اللہ تعالیٰ ہن آلو۔ کیٛاہ دیُتنس آلو؟ آلو دیُتنس علمُک۔ کمیُک؟ علمُک۔ پٔرِو سا، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحمن۔ علم۔ قرآن مجید کِس نوٗرس کریو خدا امیدوار۔ قرآن مجید کہِ برکت کریو اللہ تعالیٰ سٲری ہم تہٕ غم دوٗر۔ اللہ تعالیٰ نٔو خوشی ہٕنٛز لہر یی تُہنٛدٮ۪ن گرن، تُہنٛدٮ۪ن عیالن۔ اعوذ باللہ من الشیطان۔ بسم اللہ الرحمن۔ علم القرآن۔ خلق الانسان وعلمہ البیان۔ سُے خدا۔ سُے خدا۔ الرحمن علم القرآن۔ ییٚمۍ قرآن مجیدٕکۍ رموزات، پننہِ احکامٕکۍ، پنٕنۍ وحیِکۍ اشارات، سِر سمجھوو حضرت انسان۔ اِنسان گوٚو اَتٮ۪تھ ذاتِ پاکِ محمد رسول اللہ۔ اِنسان چھُ اللہ تعالیٰ ہن تھٲومٕتۍ قرآنِ مجیدس منٛز واریاہن جاین نامِ مُبارک۔ اِنسان، اِنسان۔ مگر یُس سورہ الرحمنس منٛز چھُ لفظِ اِنسان، کیٛاہ؟ اِنسان۔ خلق الانسان وعلمہ البیان۔ اَتٮ۪تھ گوٚو اِنسان اِشارٕ ذاتِ پاکِ حضرت محمد۔ صلی اللہ۔ أتھۍ دیُت اللہ تعالیٰ ہن علمُک اِشارٕ، یعنی علم کوٚر أتھۍ اللہ تعالیٰ ہن عطا۔ وُنہِ چھُ 12 ربیع الاول واتنَے، وُنہِ چھُ عالمِ ناسوتس منٛز بظٲہِر تشریف اَننَے یَتھ دُنیاہَس منٛز۔ عالمِ ناسوت کیٛاہ گوٚو؟ یَتھ منٛز أسۍ بسان چھِ وٕنکیٚنَس، اَتھ چھِ وَنان عالمِ ناسوت۔ بوٗزِو، عالمِ ارواح ہیٚرِ، منٛزس عالمِ ناسوت، بۄنہٕ عالمِ برزخ۔ یِم چھِ بٔڑۍ برزخ، عالم چھِ واریاہ، عالم چھِ کرورٕ بٔدۍ۔ توے چھُ عالمیٖنن، عالمُک جمع چھُ عالمیٖن، پلوٗرل اَمیُک۔ عالمن ہُنٛد جمع چھُ عالمیٖن۔ توے چھُ عالمیٖنن ہُنٛد سردار صلی اللہ۔ سید عالم، سند عالمین، جائے الینا بکتاب مبین۔ وعلمک، پتہٕ فرموون دیُتنس، کیٛاہ دیُتن اتھ عالمِ ناسوتس منٛز تیار اننہٕ برونٛٹھٕے؟ پتہٕ بوٗزِو یِمن 3 منٹن، 4 منٹ چھُ پوٗرٕ۔ اللہ تعالیٰ ہن کیٛاہ کوٚر تیار، کیٛاہ کوٚر عطا اتھ عالمِ ناسوتس منٛز اننہٕ برونٛٹھٕے اتھ روحِ محمدس؟ صلی اللہ۔ یہِ برونٛٹھ کُن گژھِ، کینٛژھا پتھ کُن گوٚو، سُہ سورُے علم کوٚر اللہ تعالیٰ ہن عطا حضرت رسول خدا۔ صلی اللہ۔ یِہوٚے کر چھُس عالمِ ارواح، عالمِ ناسوتس منٛز اننَے۔ تَمہِ کُے نِشانہٕ، تَمہِ کُے آلو دِوان خۄدا۔ بسم اللہ۔ وعلمک ما لم تکن تعلم من الخبر الاولین والآخرین۔ مےٚ حض ہیٚچھنووُکھ۔ مےٚ حض ہیٚچھنووُکھ۔ مےٚ حض سمجھووُکھ۔ مےٚ حض سمجھووُکھ۔ مےٚ کوٚرمَے عطا۔ مےٚ کوٚرمَے عطا۔ سُہ علم، سُہ علم۔ اولین و آخرینن ہُنٛد علم، یا رسول۔ صلی اللہ۔ ابلیسس ما چھِ، أمِس ما چھِ اِنسٲنی شیطانٕچ خبر، دَپان چھِ نبیَس کَتہِ چھِ خبر کینٛہہ؟ معاذ اللہ۔ معاذ اللہ۔ یِم گٔے شیطان۔ خدا دِوان آلو، وعلمک، ہیٚچھنومکھ۔ وَن حض۔ ہیٚچھنومکھ۔ ما لم تکن تعلم، ییٚمِچ نہٕ خبر ٲس۔ ییٚمِچ نہٕ خبر۔ من الخبر الاولین والآخرین وما کان وما یکون وما ہو کائن۔ یہِ کینٛژھا گوٚو، بیٚیہِ کینٛژھا پتھ کُن گژھِ۔ سورُے علم کوٚر خدایَن عطا سٲنِس رسول خدایَس، پننِس محبوبس، یس نامِ مبارک چھُ حضرت محمد۔ صلی اللہ۔ وما کان، یہِ کینٛژھا گوٚو، وما ہو کائن، یہِ کینٛژھا گژھِ۔ اول من الاولین ومن الآخرین۔ پٔرِو، من الاولین ومن الآخرین۔ یہِ کوٚر اللہ تعالیٰ ہن سورُے عطا حضرت رسول خدا۔ صلی اللہ۔ أتھۍ وَنان غیبی خبر۔ توے کوٚر نعت خوانو، صحابہ صٲب نعت خوانو کیٛاہ کوٚر بیان؟ فاشہد ان اللہ لا رب غیرہ۔ أسۍ چھِ گوٲہی دِوان۔ أسۍ چھِ گوٲہی دِوان۔ کانٛہہ چھُنہٕ رب کانٛہہ چھُنہٕ رب۔ سوائے اللہ۔ وانک مأمون یا رسول اللہ علی کل غائب۔ ژٕ حض کوٚر، بنووُکھ اللہ تعالیٰ ہن امیٖن، امانت دار تِمن چیٖزن ہُنٛد یِم غٲب چھِ، یِمن خدایس چھےٚ خبر، امِچ خبرگیری کٔرنَے ژےٚ یا رسول اللہ۔ تۄہہِ نِش علم الیقین، عین الیقین، یا نبی، حق الیقین، یا نبی، حق الیقین۔ وۄنۍ چھُ ماہِ ربیع الاول، یِم جانۍ بوٗز، ماہِ صفر پٮ۪ٹھَے ماہِ ربیع الاول چھُ تیار، وۄنۍ سپدِ تولد حضرت محمد رسول۔ صلی اللہ۔ ابلیسن بٔر میٚژ اتھن تہٕ امہِ پتہٕ دِتِن بُتھِ بُتھِ۔ ابلیسن ووٚتھ زار زار۔ بار بار پوٚر اسہِ اقوالِ علماء، اقوالِ ابرار پوٚر اسہِ بار بار، یتھ منٛز چھُ یہِ ترٛیٚیہِ لٹہِ چھُ، ژورِ لٹہِ چھُ ابلیٖسن ووٚدمُت زار زار۔ ؤنِو۔ ژورِ لٹہِ۔ ژورِ لٹہِ چھُنہٕ ووٚدمُت، ژورِ لٹہِ وَدِ۔ کر چھُنہٕ ووٚدمُت؟ اکھ ییٚمہِ ساتہٕ سورہ فاتحہ گوٚو نٲزِل بر ذاتِ حضرت محمد۔ صلی اللہ علیہ وسلم۔ ؤنِو، ییٚلہِ سورہ فاتحہ گوٚو، بیٚیہِ ییٚمہِ ساتہٕ جنتہٕ منٛزٕ آو کڑنہٕ، بیٚیہِ ییٚمہِ ساتہٕ لعنت آیَس کرنہٕ۔ کس؟ ابلیٖس۔ ؤنِو حض، کٔژ گٔے؟ ترٛےٚ۔ ولما ولد النبی صلی اللہ علیہ وسلم فبکى ابلیس بکاء شدیدا۔ زار زار ووٚد ابلیٖسن، کرٛٮ۪کھ دِژ ابلیٖسن۔ دوٚپُن، وۄنۍ ووت ربیع الاول، دپان تولد سپدِ حضرت نبی آخر۔ صلی اللہ علیہ وسلم۔ وفرح الارواح من الاولین والآخرین۔ روح گٔے تازٕ، روح گٔے نیکوکارن ہٕنٛدۍ، صالحن ہٕنٛدۍ، داغدارن ہٕنٛدۍ۔ روح گٔے تازٕ، انتظار گٔے لٔگۍ کرنہِ۔ وۄنۍ چھُ تولد حضرت امام الانبیاء، سید المرسلین۔ صلی اللہ۔ کیازِ کائنات چھُ أتھۍ پٮ۪ٹھ۔ محبوب سبحانی کیٛاہ فرماوان؟ نبی صلی اللہ علیہ وسلم سٕنٛدٮ۪ن حیٲتی پٮ۪ٹھ چھُ سٲرٕے کائنات دٔرِتھ۔ ؤنِو، یِتھ کٔنۍ أچھ چھِ اِنسانَس، أچھ گوس کینٛہہ، سیاہ گٔیَس یا گاش گوس مۄکلیو، أمۍ سٕنٛز زندگی چھِ أتھۍ پٮ۪ٹھ۔ محبوب سبحانی فرماوان پننٮ۪ن لفظن منٛز، زٲنِو نہٕ، محبوب سبحانی، قطب ربانی، غوث صمدانی، شیخ سید عبدالقادر جیلانی رضی اللہ۔ فرماوان، عینِ حیاتِ دارین۔ دارین گٔے زٕ دُنیا، زٕ کونین، دُنیا تہٕ آخرتٕچ بُنیاد چھِ ذاتِ مقدس حضرت محمد۔ آیندٕ انشاءاللہ۔ صلی اللہ علیہ۔